پانٛژھ ؤری حظ گٔے اَسہِ آبَس ناسنَس أسۍ حظ گٔے سارنٕے جایَن دھرنا تہِ دِتٮ۪ن میٖڈیاہَس تہِ گٔے ڈِپٹی میرَس تہِ گٔے مگر اَسہِ نہ حظ چھُنہٕ یَپٲرۍ اَندان یَتھ کِہیٖنۍ تہِ نہٕ سون گور کٔرۍتو وۄنۍ خۄداے سٕنٛدِ دھرنہٕ تہِ حظ دِتٮ۪ن أسۍ چھِ دۄہَس آسان موٚزوٗرۍ گژھان یِم مَرٕ شامَس چھِ یِوان پَتہٕ چھِ تُلان کِہیٖنۍ پَتہٕ چھِ گۄڈٕ اَنان عیالَس آب اَتھ چھِ ترٛیش ویش چٮ۪وان واریاہ زیادٕ مُشکِلات أسۍ حظ چھِ سیاسر وۄنۍ پانہٕ تہِ نیران نٔٹۍ ؤٹۍ یَتھ بالٹیٖن والٹیٖن یہِ چھِ جَد ٹایمَس اور أسۍ حظ چھِ اَنان نٮ۪برٕ سَڑکہِ پٮ۪ٹھ چھِ أسۍ اَنان دانٛدرِ کھنٛڈ کینَن منٛز بیٚیہِ حظ چھِ أسۍ زیادٕ ٹُویل آب کَران خرچ اَسہِ حظ چھِ ٹُویل کھٔنۍمٕتۍ اہن حظ محکمَس نِش تہِ گٔے ڈِپٹی میرَس صٲبَس نِش تہِ گٔے سارنٕے جایَن گٔے ترٛٮ۪ن ؤرۍیَن وۄنۍ حظ گوٚژھ اَسہِ آب یُن بَس ٲس اَسہِ یِہٕنٛز مہربٲنی اگر اَسہِ آب ترٛیش تام چاو أنٛدرٕ چھِ أسۍ روزان اہلِ حدیٖث مسجِد شریٖف أنٛدرٕ کَنۍ اَتہِ پٮ۪ٹھ تاکہِ ہِلال کالنی تام چھُنہٕ اَسہِ آب واب کِہیٖنۍ بیٚیہِ یَتھ چھِ نَلکہٕ فیٖسَس یِم دَپان گۄڈٕ بٔرِو سا نَلکہٕ فیٖس أسۍ ہے نَلکہٕ فیٖس بَرو اَسہِ وۄنۍ تَن پانٛژَن ؤرۍیَن پٮ۪ٹھ کُس آبَس چھُ اَسہِ أسۍ چھِ کَران کٲم أسۍ اگر نہٕ یِم یِتھ کٲٹھۍ مانن تیٚلہِ کَرن یِم سارنٕے مکانن خٔریٖدٲری گورمینٹ دِیِن اَسی پونٛسہٕ أسۍ ژَلو گامَس وامَس منٛز کُنہِ جایہِ ییٚتٮ۪تھ اَسہِ ترٛیش ہُنٛد بنٛدبَس گژھِ کیازِ اَسہِ حظ گٔے پانٛژھ ؤری پانٛژَن ؤرۍیَن منٛز چھُ اَسہِ اَکہِ لَٹہِ آمُت آب سُہ تہِ کیاہ سۄکھناوُک آب تہِ چھُنہٕ پاے پَتہٕ نَلکہٕ والیو کیاہ فِتنہٕ کوٚر یَتھ رُشوَت چھِ کھٮ۪وان اَسہِ چھِ تھاوان چٲے أسۍ حظ گٔے ہر کُنہِ جایہِ اَسہِ حظ ییٚکیاہ یِم لۄکٕٹ لۄکٕٹ اولاد تہِ چھِ بٲے تہِ یِم چھِ نیران قۄرانُک قسم چھُم بٕلَڈ پرٛیشَر بہٕ چھَس دَپان مےٚ گٔژھ نہٕ راگ پھٹ تیُتھ چھُ مےٚ بٕلَڈ پرٛیشَر وٕنکیٚس أسۍ حظ چھِ کَران آرٕ سَر سٲنۍ موٚزوٗر یِوان اورٕ نَنان آب أسۍ حظ چھِ بہٕ تہِ چھِ لَگان اَسہِ دانٛدٕر کھنٛڈ اَسہِ حظ لوٚڑ دۄیو سایڈو گۄڈٕ ییٚمہِ سایڈٕ توٚر نہٕ فِکرے ییٚمہِ سایڈٕ سُکھناوُک آب حظ صاف اَصٕل وعلیکُم وَرحمتہ اللہ وبرکاتہ سب سے پہلے میں آپ لوگوں کا شکر گزار ہوں جو آپ میڈیا یہاں پر آئے اور آپ لوگ جو ہے جو ہمارے غریبوں کی بات آگے پہنچاتے ہو ہمیں ہو گئے یہاں پر تقریبا پانچ چھ سال جو پانی نہیں آتا ہے پھر انہوں نے ہمیں بتایا کہ سوکناک سے پائپ اتارتے ہیں تو ان دنوں ہمیں پانچ چھ مہینے پانی آ گیا اس کے بعد پانی ہم نے دیکھا نہیں تین ساڑھے تین سال ہو گئے ہمیں پانی نہیں دیتے ہم ہر ایک دفتر میں گئے ایگزن کے پاس گئے چیف انجینئر کے پاس گئے ہماری فائل اتنی بن گئی اب جلانے کے لائق بھی نہیں رہ گئے وہ کہ ڈسٹ بن میں ڈالنے کے لائق رہ گئے آپ جبکہ آپ نے ہمیں انوالو اس میں کر دیا ڈپٹی میئر صاحب کا اس کا شکر گزار ہے ہم وہ یہاں پر آ گئے ہماری ماں بہنوں کی باتیں سن کر زخمی ہوئے تھے ہماری ماں بہنیں ان کے پاس گیا ان کو دیکھا اور انہوں نے ترس آیا تھا ہم پر پھر انہیں لگاتار ہمارے کو تاریخ لگتی ہے اس وقت دو مہینے ہو گئے ہمیں لگاتار میونسپلٹی دفتر ڈپٹی میئر کے پاس جاتا اور وہاں پر آتا ہے چیف انجینئر بھی آتا ہے ایگزن بھی آتا ہے ڈبلیو آئی اے انسپیکٹر بھی آتا ہے ہر ایک آتا ہے ہم کو دیتا ہے تسلی آج شام کو پانی آئے گا کل پانی آئے گا چابی تو بند رکھے ریزن شارٹ میں نکلا ہے ریزن آگے جو چابی ہوتی ہے اس کا گیج ان کا وہ انہوں نے بند رکھا ہے ڈپٹی میئر ٹینک پورا سائڈ ہے یہاں پر ہم یہی ڈیمانڈ کرتے ہیں کہ ہمیں تین سال ہو گیا ہم نے یہی بتایا اب ہر ایک جگہ وہ بولتے ہیں اپنے ہمارا ڈیمانڈ ہے یہی اندر میلہ ہم ہے یہ بولتے ہیں پانی چھوڑ دیا وہ تو سامنے والے جو فرنٹ ہوتے ہیں ان کو آتے اندر جو بھی میلہ ہے بارہ گلی نمبر بارہ ہے سلفیا کالنی ہے ہلال کالنی ہے بہت سی گلی ہے یہاں پر لیڈر ایک ہے ہمارا جو گلزار احمد بنگرو صاحب ہے اس کو ایک مہینہ ہو گئے ہمارے سے ساتھ دیتے وہ ایسے ہی آتا ہے ہمارے پیچھے پیچھے آتا ہے اور وہ بھی اس وقت ڈپٹی میئر کے پاس آتا ہے اس کو بھی ہم ہاتھ جوڑ کر کہتے ہیں کہ وہ ہمارے لیے بہت کچھ کرتا ہے مگر مجھے لگتا ہے کہ جو نل کے ہماری ڈیمانڈ ہے اگر ہمارے کوئی ان دس دن میں پانی نہیں آیا ہم سکٹیٹ کے سامنے جائیں گے وہاں پر بھوک ہڑتال کر دیں گے یا مریں گے یا چھوڑیں گے پانی ہمیں چاہیے